یِمن تہِ بینک اکاؤنٹ چھِ یا یِمن تہِ گرس منٛز گٲڑۍ چھِ، تِم تھاون ہٮ۪س تہٕ ہوش۔ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر کرنٕچ کوٗشِش۔ پوٗرٕ کٔشیٖرِ خٲطرٕ چھِ اکھ امپورٹنٹ تہٕ ضروٗری انفارمیشن۔ تمام کٔرۍزیو یہِ ویڈیو شیئر، امہِ ویڈیو سۭتۍ ہٮ۪کن تُہنٛد بینک اکاؤنٹ حض بٔچِتھ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ ویڈیو بوٗزیو اصل پٲٹھۍ اور بیٚیہِ کٔرۍزیو یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر کرنٕچ کوٗشِش۔ یہِ گژھِ پرٛٮ۪تھ أکِس نفرس تام، پرٛٮ۪تھ أکِس گرس تام واتٕنۍ، یِمن تہِ بینک اکاؤنٹ چھِ چلان یا یِمن تہِ گرس منٛز گٲڑۍ چھِ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ وٕچھِو یتھ ویڈیوس منٛز کیٛاہ چھِ یِوان وننہٕ حض۔ السلام علیکم۔ 2 منٹن منٛز وٕڑے 1,20,000 رۄپیہِ۔ یِمن نفرن آیہِ اکھ میسیج کہِ تۄہہِ ہسا چھِ اکھ ریڈ لایٹ جمپ کٔرمٕژ، یعنی کہِ ٹریفک سگنل بریک کٔرمٕژ۔ تۄہہِ ہسا چھُ 3000 رۄپیہِ چالان۔ تہٕ یہِ ویڈیو وٕچھنہٕ خٲطرٕ تۄہہِ کتٮ۪ن چھُ یہِ وایلیشن کٔرمٕژ تہٕ بیٚیہِ یہِ چالان پے کرنہٕ خٲطرٕ سوٗزمٕژ چھکھ أمِس mParivahan.apk۔ یہِ کر سا انسٹال تہٕ اتھ پٮ۪ٹھ ننی سورُے، بیٚیہِ کرکھ چالان تہِ پے، نتہٕ گژھِ ژےٚ خلاف لیگل ایکشن۔ یہِ لیگل ایکشن بوٗزِتھ چھُنہ انسان بامبران۔ ایپ کٔرٕکھ انسٹال، أتھۍ سۭتۍ آیہِ میسیج 10,000، 10,000، 10,000، 10,000، 10,000، 12 میسیج آیہِ 2 منٹن منٛز، 1,20,000 ختم۔ خاک چھےٚ گژھان انسانس یِم پونٛسہٕ کماوان کماوان، اس لیے کٔرِو یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ کانٛہہ گژھِ نہٕ اتھ سکیمس منٛز۔ یہِ چھُسو بہٕ تۄہہِ أزیُک ونان، 3 اکتوبر، آز گوٚو یہِ واقعہ، آز ژھیٚنۍ تٔمِس 1,20,000 رۄپیہِ۔ اس لیے کٔرِو یہِ زیادٕ کھۄتہٕ زیادٕ شیئر، کیازِ کہِ خبر کۭتہن آسہِ یِژھ یہِ میسیج آمٕژ یا تیار آسٮ۪کھ یِنس۔ تہٕ اتھ منٛز چھُس بہٕ رِکویسٹ کران پُلیٖسس تہِ یا ایڈمنسٹریشنس تہِ کہِ یہِ اویرنیس کٔرۍتو زیادٕ کھۄتہٕ زیادٕ۔ اگر کٲنٛسہِ تہِ سکیم چھُ گژھان، یہِ گٔژھ پتہٕ ماس لیولہِ پٮ۪ٹھ گژھٕنۍ اویرنیس، چوٗنٛکہِ تِمو آسہِ ہُتھ کٔنۍ تہِ آسان تِم ونان کہِ أسۍ نسا چھِنہٕ واٹس ایپ میسیج سوزان، مگر زیادٕ کھۄتہٕ زیادٕ گوٚژھ لُکن نِش یہِ واتُن۔ پُلیٖس یا کانٛہہ تہِ ڈپارٹمنٹ چھُنہٕ یِتھ کٔنۍ واٹس ایپس پٮ۪ٹھ ایپہٕ سوزان تہٕ انسٹال کرناوان۔ السلام علیکم۔